تقلید کیازِ چھےٚ ضروٗری؟ اسہِ کیٛاہ فٲیدٕ چھُ أسۍ کرو أکِس مجتہد سٕنٛز تقلید؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیعہ فقہ مطابق اگر أسۍ وٕچھان چھِ، یُتھُے اکھ شخص عاقل تہٕ بالغ واتان چھُ، قدرت مند بنان چھُ، أمِس پٮ۪ٹھ چھِ احکامِ شرعیہ واجب گژھان۔ یِم احکامِ شرعیہ زانٕنۍ، یِم احکامِ شرعیہ وٕچھِنۍ، یِم احکامِ شرعیہ انجام دِنۍ چھِ أمِس پٮ۪ٹھ واجب گژھان۔ ولی انسان سٕنٛز یۄس یہِ عقل چھِ، یہِ چھےٚ محدوٗد۔ انسان سٕنٛز یۄس یہِ عقل چھےٚ، علم چھِ، یہِ چھُ واریاہ زیادٕ محدوٗد، ییٚمہِ سۭتۍ نہٕ یہِ ہٮ۪کان چھِ پانس خٲطرٕ یہِ حُکم کٔڑِتھ کِہیٖنۍ تہِ نہٕ کہِ مےٚ پٮ۪ٹھ کُس کُس چیٖز چھُ واجب، مےٚ کُس چیٖز چھُ ترک کرُن، مےٚ کُس چیٖز چھُ انجام دیُن۔ لہذا اتھ جایہِ چھُ سون دیٖن اسہِ ونان کہِ أمِس شخصس ییٚمِس نہٕ یہِ تگان چھُ کِہیٖنۍ تہِ نہٕ، أمِس ہسا پزِ أکِس تٔمِس شخصس کُنتھ یُتھ اتھ چیٖزس منٛز مہارت آسہِ تھاوان، تٔمِس کُنتھ رجوع کرُن، تٔمِس نِش یِم احکام رٹٕنۍ تہٕ تِمن احکامن پٮ۪ٹھ عمل کرٕنۍ۔ تہٕ اتھ چھِ ونان تقلید۔ یعنی ظٲہِر چھُ یتنس یہِ گژھان کہِ أسۍ یۄس کٲم أمِس مجتہدس نِش رٹان چھِ، یہِ چھُ سُے احکامِ شرعیہ آسان یُس قرآن تہٕ سنتہٕ منٛز آسان چھُ درٛامُت۔ یہِ چھُنہٕ گریُک ونان کِہیٖنۍ۔ یتھ خٲطرٕ اسہِ سند، احادیث و روایات واریاہ زیادٕ چھِ۔